بہٕ حظ اوسُس دۄدَس نِش کَڑان زیُن، تٔتھۍ منٛز حظ پھوٚٹ کیٛاہ تانۍ گَرنیٹ اوس نہٕ کیٚنٛہہ، تٔمۍ حظ نیوٗ اَتھٕ ژٔٹۍ، پَتہٕ حظ نیوٗ حظ گوٚو اَلونٛت ہُژ، پَتہٕ حظ نیوٗ حظ بَرزول شَہر، تٔتۍ حظ ژھُن کَٹ کٔرِتھ. تُہُنٛد کیٛاہ مُطالبہٕ چھُ وۄنۍ؟ فایرِنٛگ بنٛد أمِس کیٛاہ گژھِ باقٕے بَچَن؟ کیٛاہ کیٛاہ واقع سپُد تُہُنٛدِس خانٛدارَس سۭتۍ؟ سُہ حظ گوٚو ییٚتہِ نوٗن ہٮ۪تھ گُپنَن پاسمُدان، تَتہِ اوس پَکان، پَتہٕ لوٚگ نہ پَیی تٔمِس پھۄٹھ کھۄر تَل کیٚنٛہہ، بہٕ لایہِ تہٕ موٗد، مےٚ چھِ وٕنکیٚنَس زٕ بَچہِ لۄکٕٹۍ لۄکٕٹۍ، اَسہِ چھِنہٕ کانٛہہ سہارٕ، أسۍ کیٛاہ کَرو وٕنکیٚنَس؟ اگر گژھِ ہے نہٕ اورٕ یہِ فایرِنٛگ أمۍ بَم تہٕ ما گژھِ ہے یِمَن یِتھ پٲٹھۍ یَتھ آرَس آب چھُ وَسان، پَتہٕ چھِ وَسان یِم بَم اَتھ سۭتۍ تہٕ پَتہٕ چھِ یِمَے یَپٲرۍ ڈیمیج کَران، تہٕ پَرُس تہِ تُل ییٚتہِ بَچو دۄیو ترٛیٚیو، پَتہٕ ژھٕنُکھ پھاٹوِتھ تہٕ تٔمِس موٗدۍ پَتہٕ ترٛےٚ نیٚچی اَمہِ بَم سۭتۍ ییٚتہِ. یِتھَے کٔنۍ چھِ واریاہ یِم بَم وَسان تہٕ یِم نہٕ وٕنہِ اوترٕ لٔبۍ اَسہِ زٕ ژور دِتۍ آرمی تہِ تہٕ تِمو کوٚر نہٕ تِمَن کِہیٖنۍ، پَتہٕ دَبٲیِکھ تِمہٕ، دوٚپُکھ اَسہِ ہسا دَبٲے تِم زٔمیٖنَس منٛز، تِم نَسا پھٔٹۍ نہٕ کِہیٖنۍ، مگر چھِ تِم تہِ موٗجوٗدٕے اَپٲرۍ، تِمو نَسا کوٚر نہٕ تِمَن دھماک وماک کِہیٖنۍ. مےٚ آسَن وٕنیُک تانۍ تقریٖباً پانٛژھ ٲٹھ کَرنٲے مےٚ بٕلاسٹہٕ تہِ تہٕ باقٕے دَہ بَہہ آسَن مےٚ تُلمٕتۍ، یہِ گوٚو ترُوٲہِم پھٹنَے. اگر یہِ بَم اوسُکھ تھوٚمُت میٛٲنِس زٔمیٖنَس منٛز، یہِ زَن پھَچاو، اَتہِ زَن مۄیا میون بَچہٕ، بہٕ کیٛاہ کَرٕ ہا پَتہٕ؟ یُس یہِ ہُتھ یہِ دُہ وۄتھان چھِ أتھۍ پٔکۍ ترٛوو یِمو روشَن گوٚل. اہن حظ آ، یہِ کیٛاہ یہِ حظ چھِ سیٖتھ اَپٲرۍ وَلا وَلا یِمے گولہٕ ییٚتہِ گولہٕ چھِ دۄہلے لَگاوان یِم گولہٕ دۄہلے ہَسا دۄہلے بَناوان وۄنۍ سُہ ما بَنٲو. اچھا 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 تَتھ چھِنہ کٲم چھُ وَنان یہِ ایریا، یہِ ایریا ہا یِم دوٚب چھِ کَمپٕلیٖٹلی ڈیوَسٹیٹِڈ. زور سے بارش ہوتی ہے تو پانی کا بہاؤ بڑھ جاتا ہے اور وہ انایکسپلوڈڈ شیلز نیچے آتے ہیں تو وہ گھاس میں بند ہو جاتے ہیں، بوشز میں رہ جاتے ہیں یا پتھروں میں رہ جاتے ہیں اور لوگ حادثے کا شکار ہو جاتے ہیں. All the people from all the walk, from all the corners are opposing the lease, but this is not enough. We want order, order of cancellation. So we hope NC-led government will issue before lease is expiring on 16th April 2014. We hope there is no secret deal and they come out with an order in black and white, the cancellation of lease. This is the place used as firing spot by the Indian Air Force and the military during the summers in my neighborhood called Arizal and Hardpanzu. This firing range has not only claimed several lives of the people but has damaged the property as well. Makan is saal humne bana liya to agle saal usko repair karna padta hai kyunki unme crack ho jata hai. Abhi aapne dekha ki ek makan mein aapne abhi ye dekha to ek makan to bilkul gir gaya hai yahan firing se aur na din mein hame aaram milta hai na raat ko chain milta hai. Raat ko bhi firing karte hain bacche boodhe sab. To shayad meri nazron mein aap pehle aadmi hain جس نے یہ آواز اٹھائی ہے اور اس کے متعلق ویڈیو بنایا یا سٹوری دے دی آگے. تو اس طرح سے آہستہ آہستہ ہم کمبائن ہوتے رہے آپ کی آر ٹی آئی کی مدد سے، آپ کی مدد سے. تو لوگوں کو سمجھایا گیا، موبلائز کیا لوگوں کو کہ یہاں کیا کیا نقصان ہو رہے ہیں. تو آج اس حد تک ہماری یہ تحریک پہنچی ہے
कि अब गवर्नमेंट ये कह रही है कि हम लीज को खत्म कर देंगे. स्ट्रगल लेड बाय जेएनके आरटीआई मूवमेंट एंड तोस्मेदा बचाओ फ्रंट एंड रूरल वॉइस ऑर्गेनाइजेशंस हैज फाइनली बीन सक्सेसफुल एंड टुडे पीपल फ्रॉम द एरिया ऑफ तोस्मेदान हैव कम टू दिस मीडो टू सेलिब्रेट द विक्ट्री. पीस ट्रैंक्विलिटी एंड हैप्पीनेस हैज वंस अगेन कम टू दिस मीडो. आई एम सज्जाद रसूल reporting from Tosmedan of district Badgam Jammu and Kashmir for video volunteers.